قيمة خير وعطاء، ويمام نقاء وسخاء، يا نجما شع فأبهجنا، يا شعلة نور وضاء، يا ديمة خير وعطاء، ويمام حضرت محمد عربی صلی اللہ علیہ وسلم ارشاد فرماوان، القرآن حجة لك أو عليك۔ قرآن یا آسی چٲنِس حقس منٛز حجت، یا آسی ژےٚ خلاف حجت۔ کیٛاہ مطلب؟ کہ اگر اتھ قرآنس سۭتۍ عقیدُک تعلق اور عملی تعلق اوسُے، ٹھیٖک طریٖقہٕ سان قرآن پرُن اوسُے تگان اور قرآنٕچ تلاوت پننہِ زندگی ہُنٛد عظیٖم تریٖن معموٗل اوسُے بنومُت، عموٗماً اوس نہٕ زانٛہہ ناگاہ گژھان۔ یہِ قرآن سمجھنٕچ کٔرٕتھ کوٗشِش اور زندگی ہٕنٛدِس پرٛٮ۪تھ شعبس منٛز اوس امہِ قرآن نِش رہبری حٲصِل کران اور قرآن مقدس کہِ رہبری مطابق اوسُکھ زندگی ہٕنٛدِس پرٛٮ۪تھ شعبس اندر قدم تُلان۔ تیٚلہِ چھِ چٲنِس حقس منٛز حجت۔ یہِ قرآن کری پگاہ شفاعت، سفارش کری۔ اور ٹوٹھ پیغمبر علیہ السلام فرمان، ساروی منٛز زیادٕ جھگڑٕکۍ الفاظ چھِ آمٕتۍ کہِ جھگڑٕ کرِ أمِس بندس سفارشہِ دوران خدایہِ سُنٛد۔ أمِس کر تاج عطا، أمِس کر رضامندی عطا وغیرہ وغیرہ۔ أو عليك، اور اگر اتھ قرآن سۭتۍ عقیدُک اور عملی تعلق اوسُے نہٕ کینٛہہ، تیٚلہِ چھُے ژےٚ خلاف حجت۔ تھٲیتو پننٮ۪ن گرن سام۔ کۭتیاہ مرد چھِ، کۭژاہ خواتیٖن چھِ، کۭتیاہ بچہِ چھِ، کۭژاہ بچی چھِ، پننٮ۪ن گرن ہیوٗ کم سے کم سام۔ اگر گرس منٛز 10 بٲژ چھِ، یِمو 10 بٲژو منٛز کٔژ نفر چھِ یِمن قرآنس سۭتۍ کم سے کم یوٗتاہ عملی تعلق چھُ، یِمو چھُ قرآن باتلفظ، ییٚمیُک حُکم خدایہِ پاک ٹٲٹھِس پیغمبر علیہ السلامس دِوان کہِ ورتل القرآن ترتیلا، قرآنٕچ تلاوت کٔرِو باترتیٖل، ترتیٖل سان پٔرِو۔ اور یہِ حُکم دیُت امام الانبیاء حضرت محمد عربی علیہ السلامو پننِس اُمتس، اقرأوا القرآن بلحون العرب، اقرأوا القرآن كما أنزل۔ یِتھ کٔنۍ نٲزِل آو کرنہٕ، تِتھے کٔنۍ پٔرِو قرآن۔ شاید آسن واریاہ گرٕ قرآن پاکس سۭتۍ صرف باتلفظ ہیٚچھنہٕ کِس سلسلس منٛز تہِ محروم امہِ عملی تعلق۔ آخر ییٚتی ما چھُ ہمیشہِ روزُن؟ چھُ امتحان۔ ییٚتہِ چھُ اللہ تعالیٰ امتحان ہٮ۪وان کہِ عملی تعلق کس کوتاہ۔ قرآن ارشاد فرماوان، الذي خلق الموت والحياة ليبلوكم أيكم أحسن عملا۔ سُہ خداے وحدہ لا شریک، ییٚمۍ موت و حیات پٲدٕ کوٚر، کیٛازِ؟ لیبلوکم، تاکہِ تۄہہِ آزمایو، تۄہہِ کرِ امتحان۔ کٔمہِ؟ ایکم احسن عملا، کہِ عملی اعتبار کُس چھُ رُت، کس کوتاہ تعلق چھُ عملی خدایس سۭتۍ، کس کوتاہ عملی تعلق چھُ ٹٲٹھِس پیغمبر علیہ السلامس سۭتۍ، کس کوتاہ عملی تعلق چھُ قرآن مقدس سۭتۍ، کس کوتاہ عملی تعلق چھُ دین اسلامس سۭتۍ۔ زبٲنی تعلقُک اظہار کرُن اور زبٲنی تعلقٕکۍ نعرٕ دِنۍ چھُ آسان۔ عملی مظاہرہ، عملی مظاہرہ۔ أسۍ چھِ یِم خواب وٕچھان کہِ سانہِ ذٔریعہٕ گوٚژھ اسلام پوٗرٕ دُنیاہَس منٛز کیٛاہ گژھُن؟ نافذ گژھُن۔ مگر أسۍ چھِنہٕ پننہِ زندگی منٛز نافذ کرنہٕ خٲطرٕ تیار۔ یَس اِنسانَس، یُس نہٕ قرآنَس ییٖژاہ اہمیت تہِ دِیہِ، اَمِچ باتلفظ تلاوت ہیٚچھِ، یُس نہٕ قرآنَس ییٖژاہ اہمیت دِیہِ کہِ روزانہ آسہِ یہِ قرآنِ پاکٕچ تلاوت پننہِ زندگی ہُنٛد عام اہم معموٗل بنومُت، کیٛاہ تٔمۍ سٕنٛدِ ذٔریعہٕ کیٛاہ نفاذِ شریعت گژھِ؟ تٔمۍ سٕنٛدِ ذٔریعہٕ کیٛاہ نافذ گژھِ قرآن اور دیٖن دُنیاہَس منٛز؟